اگرے آز تہِ ژٕ خٲلی اَتھٕ آوُکھ نا، بہتر گژھِ ژٕ یِس نہٕ گرٕ کینٛہہ۔ تہٕ اسماہٕنۍ کتھٕ وسہٕ تِژھ کٲٹھۍ أمِس ہاشمس دِلس منٛز، یِتھ کٲٹھۍ اکھ تیٖر چھُ وسان کٲنٛسہِ ہٕنٛدِس دِلس منٛز، تِتھے کٲٹھۍ وسہٕ أمِس اسماہٕنۍ کتھٕ أمِس ہاشمنِس دِلس منٛز یہِ ووٚنُن۔ تہٕ یہِ اسما ٲس أمِس ہاشمس خاندارِنۍ، یۄس تنگ ٲس آمٕژ غریٖبی سۭتۍ، تہٕ بیٚیہِ ٲس پشتاوان زِ مےٚ کوٚر أمِس ہاشمس سۭتۍ، یُس اکھ غریٖب انسان چھُ، یُس اکھ لاچار انسان تہٕ بیکار انسان چھُ، تہٕ أتھۍ ٲس پشتاوان، أتھۍ حالس ٲس پشتاوان پننِس زِ مےٚ ہسا کٔر بٔڑ بارٕ غلطی کہِ مےٚ کوٚر أمِس سۭتۍ خانٛدر۔ تہٕ یُس یہِ ہاشم اوس، یہِ اوس اکھ غریٖب، لاچار، گارٕ رٹن وول، تہٕ ییٚمۍ وُمرِ آسن یِہوٚے کار اکھ کوٚرمُت کہِ یہِ اوس گارٕ رٹان، مگر أمِس ٲسۍ واریاہ ہفتہٕ گٔمٕتۍ کانٛہہ تہِ گٲر رٹنس امہِ سمندر منٛز۔ تہٕ گٲر نہ رٹنُک یُس اثر پیوٚو، یہِ پیوٚو سیوٚدُے یِہنٛدِس گرس پٮ۪ٹھ، یتھ منٛز اکھ ربیوٗ دان اوس، بیٚیہِ ٲس اکھ لٔکرِ بنٲومٕژ اکھ پٲرا اکھ۔ ییٚلہِ ہوا اوس یِوان، یۄس یہِ پٲر ٲس، یہِ ٲس نژان۔ یہِ پٲر ٲس تھتھراے وایان۔ تہٕ اسماہن سوٗنٛچ زِ مےٚ ہسا نیوٗ تَمہِ ساتہٕ اکھ غلط فٲصلہٕ زِ مےٚ کوٚر أمِس ہاشمس سۭتۍ نکاح۔ مےٚ کوٚر أکِس غلط اِنسانَس سۭتۍ نِکاح، تہٕ تٔمِس اوس أنٛدری، اوس تٔمِس یہِ اَکہِ قٕسمُک اَکھ دود اَکھ ووٚتھمُت، تہٕ ٲس پریشان دۄہ راتھ آسان۔ تہٕ بیٛاکھ دۄہ ییٚلہِ آو، ہاشم درٛاو پَنٕنۍ یہِ ناو ہٮ۪تھ، تہٕ آسمانَس پٮ۪ٹھ ٲسۍ تھوڑا اوس اوٚبُر ہیوٗ، تہٕ یُس یہِ سمندر اوس، یہِ اوس بَڑٕ شانت۔ تہٕ ناو پَکان پَکان اوس أمِس یہِ دِلَس منٛز اَکھ یہِ خوفا اَکھ زِ شاید آز چھےٚ پَتہ کیٛاہ بَنہِ، آز درٛاوُس بہٕ ناو ہٮ۪تھ، تہِ چھا پَے بٕتھِ کیٛاہ بَنہِ۔ تہٕ اوسُس یِہوٚے غم پریشٲنی اَتھ دِلَس منٛز، تہٕ یِہوٚے ٲسٕس ستاوان، یِہوٚے ٲسٕس گَرٕ کَران، تہٕ اوس پریشانہِ حال۔ تہٕ ہُمہِ پٲرۍ درٛایہِ اسما، یہِ درٛاے اَتھ سمندرَس کُن، بیٖٹھ أتھی اَتھ سمندرَس لَرِ ٲس کَنہِ رَژھا اَکھ أتھۍ پٮ۪ٹھ، تہٕ وٕچھان ٲس اَتھ سمندرَس کُن، پریشانہِ حال سۭتۍ ٲس وٕچھان أتھۍ تماشہٕ اَتھ سمندرَس۔ تہٕ ٲس أنٛدری سونٛچان، نہ چھُم کانٛہہ رۄپیہ، نہ چھُم کانٛہہ سکوٗنہ۔ تہٕ پریشانہِ حال ٲس أتھۍ سمندرَس کُن وٕچھان، ٲس پنٛنِس اَتھ قٕسمتَس وَدان۔ تہٕ آز اوس تٔمۍ یہِ اِرادٕ کوٚرمُت زِ آز اگرے میون یہِ شوہر، میون یہِ خاندار آو خٲلی اَتھٕ، آز ژَلہٕ بہٕ، آز رُکہٕ نہٕ بہٕ یَتھ گَرَس منٛز کینٛہہ۔ تہٕ ہیوٚتُن وَدُن۔ یُتھُے وَدنہ ہیوٚتُن، کینٛژَس کالَس بیٖٹھ یہِ اَتھٮ۪ن، ؤژھ تہٕ درٛاے یہِ پنٛنہِ اَتھ پھٕچِمٕژٕ پارِ کُن۔ تہٕ اَتہِ پیٚیَس پریشٲنی سۭتۍ نِندٕر۔ تہٕ چھِ یہِ دۄہَس أتھۍ پریشٲنی سۭتۍ پیٚیَس نِندٕر تہٕ چھِ شۄنٛگِتھ أتی یَتھ پارِ منٛز۔ شام ٹایم ییٚلہِ ووت، یہِ آیہِ واپس أتھۍ اَتھ کَنہِ پٮ۪ٹھ تہٕ بیٖٹھ تہٕ وٕچھان چھِ أتھۍ سمندرَس۔ اَتہِ پیٚیَس دوٗرِ أکِس ناوِ وٲلِس کُن نظر تہٕ اَتھ ٲس تھوڑا، یُتھُے یہِ ناو آیہِ برٛونٛٹھ برٛونٛٹھ تہٕ اَتہِ وٕچھُن، یہِ چھُ مےٚ پَنُن خاندار، یہِ چھُ ہاشم۔ تہٕ چھِ أتھۍ وۄنۍ وٕچھان أمۍ سٕے کُن، یُتھُے یہِ برٛونٛٹھ برٛونٛٹھ ووت، اَتہِ پیٚیَس نظر اَتھ پھٕچِمٕژ ناوِ کُن تہٕ سونٛچان چھِ أنٛدرٕ، دَپان چھِ، اَمہِ ناوِ ہٕنٛز قٕسمت تہِ چھِ برابر میٛٲنِس قٕسمتَس سۭتۍ رَلان۔ یِتھَے کٲٹھۍ چھُ میون قٕسمت تہِ، یِتھ کٲٹھۍ اَتھ ناوِ ہُنٛد قٕسمت چھُ۔ بیٚیہِ ییٚلہِ زالَس کُن نظر ترٛٲوٕن، یہِ ہاشمُن زال وٕچھُن بالکل خٲلی، اَتھ منٛز نہٕ کِہیٖنۍ۔ تہٕ تھوٚوُن ڈٮ۪کَس پٮ۪ٹھ اَتھٕ تہٕ وٕچھان چھُ، گَنٛڈان چھُ مُدعے أتھۍ۔ تہٕ ہاشمُن یُس یہِ بُتھ اوس، یہِ وٕچھُن زبردست پریشان، یہِ وٕچھُن زَنہٕ وَدان تہٕ غمَن منٛز وٕچھُن یہِ أمۍ سُنٛد بُتھ بٔرِتھ۔ تہٕ أمۍ سُنٛد بُتھ اوس دوٗری دِوان یہِ اِشارٕ زِ آز تہِ پھسیو نہٕ مےٚ کِہیٖنۍ۔ سمندرن تہِ کوٚر آز مےٚ جواب، آز تہِ آوُس بہٕ خٲلی اَتھٕ۔ تہٕ اسماہَس کُن ترٛٲوٕم نہٕ اکھ تہِ نظر، سیوٚدُے درٛاو پننہِ اَتھ پھٕچمٕژِ پارِ کُن تہٕ ژاو اَتھ پارِ اندر۔ تہٕ یۄس یہِ اسما ٲس، یہِ درٛایَس پتہٕ پتہٕ، ژاے اَتھ جھونپری، ژاے اَتھ پارِ اندر۔ تہٕ ووٚننَس، دوٚپنَس، یِم تہِ آز اورٕ آے، یِم تہِ مےٚ لُکھ وٕچھ یہِ زال ہٮ۪تھ، یِمن وٕچھ مےٚ بٔرِتھ یہِ زال یِمو ساروٕے گارو رَچمٕژ، تہٕ وٲحد اکھ نفر وٕچھ مےٚ ژٕ، ییٚمِس نہٕ اکھ تہِ گٲر ٲس پھسیمٕژ۔ وَنان چھَس زبردست جہلَس منٛز۔ تہٕ دِوان چھَس وۄنۍ پامہٕ، دَپان چھُس، سارنٕے چھِ پھسان گارٕ، وٲحد اکھ چھُکھ ژٕ نفر، ییٚمِس نہٕ گٲر چھِ پھسان کِہیٖنۍ تہِ۔ دَپان چھَس، زَن چھِ سمندرَس ژےٚ سۭتۍ لڑٲے، زَن چھِ أمِس لڑٲے گٔمٕژ ژےٚ سۭتۍ، ژےٚ چھے نہٕ اکھ تہِ گٲر پھسان کینٛہہ۔ اَکہِ دۄہ پھسہِ ہا نہٕ گٲر، دوٚیمہِ دۄہ پھسہِ ہا نہٕ گٲر، ترٛیٚیمہِ دۄہ پھسہِ ہا نہٕ گٲر، مگر گٲر گژھِ ہا پھسٕنۍ، ژٕ گژھِ ہا گرٕ اَنُن۔ ژےٚ گوٚو یوٗتاہ کال، ژےٚ چھے نہٕ گٲر پھسان کینٛہہ۔ تہٕ یُس یہِ ہاشم اوس، یہِ اوس وٕچھان دیوارَس کُن۔ یُس یہِ جھونپری ہُنٛد اَتھ کوٗنہٕ اوس، یہِ اوس أتھۍ کُن وٕچھان تہٕ دَپان اوسُس، مےٚ باسان، مےٚ چھُ قٕسمَتٕے پَنُن شیٚنٛگِتھ۔ میون قٕسمَت چھُ مےٚ روٗشِتھ زِ مےٚ چھَنہٕ گٲر پھسان کانٛہہ۔ تہٕ دَپان چھُس، اِنشاء اللہ پَگاہ کَرٕ بہٕ کوٗشِش، دِ مےٚ پَگاہ کینٛہہ نَتہٕ کینٛہہ پھسہِ۔ أمۍ ووٚنُس اَمہِ پٮ۪ٹھٕ، أمۍ عصمتَن دوٚپنَس، اگر نہٕ ژےٚ پَگاہ تہِ پھسیووُے کینٛہہ، بہٕ گژھٕ وُمرِ خٲطرٕ یہِ گَرٕ ترٛٲوِتھ، بہٕ رُکہٕ نہٕ یَتھ گَرَس منٛز وۄنۍ کینٛہہ۔ تہٕ وَنان چھَس، دَپان چھَس، وۄنۍ چھُ مےٚ اَکُے سہارٕ، سُہ گوٚو میون مالیُن۔ تہٕ ییٚتہِ رُکہٕ نہٕ بہٕ وۄنۍ کینٛہہ۔ ؤژھ تہٕ گٔے اَتھ دانَس کُن تہٕ بیٖٹھ أتھۍ لَرِ۔ تہٕ سٮ۪ٹھاہ ٹایم ییٚلہِ گوٚو، أمۍ ہارونَن کوٚر وۄنۍ جِگرٕ تہٕ أمۍ ووٚنُس، دوٚپنَس، مےٚ چھُ یقیٖن زِ ژٕ ژَلَکھ نہٕ مےٚ ترٛٲیِتھ کینٛہہ۔ تہٕ بیٚیہِ دوٚپنَس، بہٕ چھُس صُبحہٕ پٮ۪ٹھ فاقَے۔ کینٛہہ چھا کھٮ۪نہٕ خٲطرٕ، چھا وۄنۍ کانٛہہ تہِ چیٖزا چھا کینٛہہ کھٮ۪نہٕ خٲطرٕ؟ تہٕ عصمت ؤژھ کھڑا، یہِ گٔے کھڑا۔ دوٚپنَس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، کھٮ۪ن، سُہ کَتہِ گوٚو کھٮ۪ن ییٚتہِ پٲدٕ؟ دٮ۪و کیٛاہ کَمایَکھ تیٚلہِ اَنہٕ ہا بہٕ کھٮ۪ن۔ چانہِ اَمہِ بدقٕسمتی سۭتۍ روٗزٕس بہٕ تہِ فاقَے، بیٚیہِ چھُکھا وَنان کھٮ۪ن؟ تہٕ کوٚرنَس سٮ۪ٹھاہ روب۔ دوٚپنَس، بہٕ چھَس وۄنۍ پانہٕ آمٕژ پَسرٕ یَتھ گَرَس منٛز، بہٕ چھَس پانہٕ آمٕژ تنٛگ، بہٕ چھَس سونٛچان یا ژَلہٕ بہٕ مالیُن یا گژھٕ بہٕ سمندرَس منٛز، بہٕ کَرٕ خۄدکٔشی، بہٕ مۄکلاو پَنُن پان۔ یہِ بوٗزِتھ ترٛٲو أمِس ہاشمَن بٕتھِس کُن نظر تہٕ ترٛووُن کَلہٕ بۄن کُن۔ ووٚتھ تہٕ درٛاو وۄنۍ اَمہِ پارِ منٛز نٮ۪بر تہٕ نٮ۪صٕف راتھ ٲس گٔمٕژ۔ تہٕ نٮ۪بر نیٖرِتھ سمندرُک ہوا اوس تیوٗتاہ تیز زِ أمِس ہاشمَس اوس پننہِ جایہِ یہِ محسوٗس گژھان زِ یہِ چھُ مےٚ دَپان، ژٕ کوٗتاہ غریٖب چھُکھ تہٕ ژٕ کوٗتاہ لاچار چھُکھ۔ یہِ سمندرُک ہوا اوسُس وَنان۔ تہٕ یہِ ہاشم ییٚلہِ وۄنۍ دوٗر پَہَم گوٚو تہٕ ہُپٲرۍ یۄس اسما ٲس، تٔمۍ تُج دَو۔ اَتہِ اوس اَکھ کَتریوٗ بانہٕ اَکھ، اَتھ تُلُن ٹھانٛڈ تھوٚد۔ تَتھ منٛز ٲسِس بَتہٕ پھٔلۍ تہٕ بیٚیہِ اوسُس سیُن رَلٲیِتھ۔ أمۍ لوگ جلدی جلدی یہِ کھیوٚن۔ یَتھ ڈَرَس منٛز، یَتھ خوفَس منٛز کہِ یہِ ہاشم ما یی واپَس۔ تہٕ یَپٲرۍ گٔے کٲمہ، یُس یہِ ہاشم اوس، أمِس اوس پرٛون اَکھ یارا، ییٚمِس شیراز اوس ناو، تہٕ یہِ ووت أمِس نِش تہٕ دروازَس کوٚرنَس ٹھُک ٹھُک۔ تہٕ یُتھُے یہِ ٹھُک ٹھُک کوٚرنَس، یُس یہِ شیراز اوس، یہِ شیراز آو نٮ۪بر نیٖرِتھ۔ أمۍ ترٛٲو أمِس ہاشمَس کُن نظر تہٕ ووٚنُس یورٕ ہاشمَن، دوٚپنَس، ہَتو میٛانہِ دوستا، ژٕ وَن مےٚ، کینٛہہ ما چھُے، بَتہٕ پھوٚلہ ما چھُے اَتہِ کینٛہہ؟ تہٕ یُس یہِ شیراز اوس، یہِ اوس زبردست گُمنڈی۔ أمِس اوس اَکھ تکبُر اَکھ پننہِ جایہِ۔ تہٕ أمۍ ییٚلہِ وُچھ یہِ ہاشم اَکھ لاچار، اَکھ مویوٗس، اَکھ پریشان، تہٕ أمۍ وُچھ أمِس بٕتھِس پٮ۪ٹھ یِہوٚے پریشٲنی ہُنٛد سُہ حالت۔ أمۍ ووٚنُس، دوٚپنَس، "نہ سا، مےٚ چھُنہٕ بَتہٕ وَتہٕ کینٛہہ"، ووٚننَس روبہٕ سانٕے۔ تہٕ اَتہِ ترٛٲوٕن یُکُن نظر اَندَر کُن، اَتہِ وُچھَن أمِس سٮ۪ٹھاہ گارٕ اَتھ باٹہِ منٛز۔ تہٕ دوٚپنَس، "تہٕ وۄنۍ کر مہربٲنی، اَتہِ دِ تہٕ گٲرٕ اَکھ وۄزُم۔ اگر ژٕ مےٚ آز یہِ گٲر اکھ وۄزُم، تہٕ پگاہ دِمَے ژےٚ بہٕ اَمہِ بدلہٕ، اگر مےٚ پگاہ قٕسمت چمکیو، ژےٚ دِمَے بہٕ زٕ اَمہِ بدلہٕ۔ ژٕ دِ مےٚ اکھ، پگاہ دِمَے بہٕ زٕ، وۄنۍ کر مہربٲنی۔ تہٕ یہِ بوٗزِتھ أمِس شیرازَس آو زبردست اَسُن، یہِ پھوٚٹ اَسان اَسان۔ تہٕ ترٛٲوٕن أمِس ہاشمَس کُن نظر۔ دوٚپنَس، "ہتا ژےٚ وٲتی خبر کۭتیٛاہ رٮ۪تھ کانٛہہ گٲر پھَسنَسٕے۔ ژٕ کیٛاہ دِکھ مےٚ زٕ صُبحن؟ سُہ چھا ووٚتھمُت؟ ژےٚ چھُے تیوٗتاہ قٕسمت دوٗدمُت، ژےٚ پھَسہِ نہٕ گٲر وٲر زٕہٕنۍ۔ اس لیے اگر ژےٚ بہٕ گٲر دِمَے، مےٚ گژھِ نۄقصان، بہٕ ہٮ۪کَے نہٕ گٲر وٲر دِتھ کینٛہہ۔" تہٕ یہِ بوٗزِتھ گوٚو یہِ سٮ۪ٹھاہ شرمِنٛدٕ یہِ ہاشم۔ تہٕ گوٚو اَتہِ پریشانٕے تہٕ ووٚتھ تہٕ درٛاو یہِ ہاشم بیٚیِس اَنٛدَس۔ تہٕ اَتہِ ییٚلہِ درٛاو، گوٚو یہِ ہر کٲنٛسہِ ہٕنٛدِس دروازَس پٮ۪ٹھ یہِ فریاد ہٮ۪تھ زِ کانٛہہ ما کَرِ کینٛہہ مدد، مگر أمِس آو ژۄپٲرۍ یِہوٚے جواب، نہ۔ تہٕ گوٚو پریشان، ووٚتھ تہٕ درٛاو، بیوٗٹھ اَتھ سمندر کِس ساحلَس پٮ۪ٹھ تہٕ وٕچھان چھُ اَتھ سمندرَس کُن، سٮ۪ٹھاہ پریشان۔ تہٕ ترٛٲوٕن آسمانَس کُن اَتہِ نظر، ووٚتھُس اوٚش، ہیوٚتُن سٮ۪ٹھاہ وَدُن۔ تیوٗتاہ ووٚتھ أمِس اوٚش زِ اوٚش پیوٚو پَتھر۔ مگر وَدنَس گوٚوُس نہٕ تھکھ کِہیٖنۍ تہِ۔ تہٕ وَدان وَدان چھُ وَنان أمِس پنٛنِس پروردِگارَس، دَپان چھُس، "ہے پاک پروردِگارا، اگرے یِمن سارنٕے چھِ گارٕ پھسان، اگرے یِم سٲری چھِ آباد، اگرے یِم سٲری چھِ خوشی سان کھٮ۪وان، تہٕ میٲنِس زالس کُس نار چھُ لوٚگمُت؟ بہٕ کیازِ تھوٚوتھس یوٗتاہ بدقٕسمت؟ بہٕ کیازِ تھوٚوتھس یوٗتاہ پریشان؟ مےٚ کیازِ تھٲوٕس یِژھ حالت زِ میون زال چھُ بیکار؟ بہٕ ہے لوٚگُس تہٕ لوٚگُس کَتھ تامَس، پاک پروردِگارا۔ اگرے ژٕ یژھکھ، ژٕ پلٹاوکھ میون قٕسمت مِنٹَن منٛز۔ مِنٹ تہِ لگہِ نہٕ میون قٕسمت پلٹنس کینٛہہ۔" چھُ یہِ پروردِگارَس یِہوٚے فریاد کران تہٕ اوٚش چھُس وسان۔ تھوڑا ییٚلہِ ٹایم گوٚو، اَپٲرۍ درٛاو سٮ۪ٹھاہ عُمر دراز اکھ بُزرگا اکھ۔ کمر اوسُس تھوڑا جُکِتھ تہٕ لوٗر ٲسٕس اَتھس کٮ۪تھ۔ تٔمِس پیٚیہِ أمِس ہاشمَس کُن نظر۔ تہٕ یُس یہِ بُزرگ چھُ عُمر دراز، یہِ گوٚو أمِس ہاشمَس برونٛٹھ کُن۔ تہٕ ووٚننَس، "ہو یارٕ، ییٚتٮ۪ن چھُے، یُس یہِ آب چھُے، یہِ چھُے سٮ۪ٹھاہ ظٲلِم۔ یہِ نِیہِ وِرٕ پانَس سۭتۍ۔ وَتھ روٚہ یُکُن۔ یہِ چھِ لٔہر چھےٚ کھسان ہیوٚر ہیوٚر۔" وَنان چھُ یہِ بُزرگ أمِس ہاشمَس۔ تہٕ ہاشم چھُ تِتھ کٲٹھۍ وَدان پانَس سۭتۍ، زَن چھُنہٕ یہِ بوزان کینٛہہ۔ تہٕ وۄنۍ گوٚوُس برونٛٹھ کُن بیٚیہِ تہٕ ووٚننَس وۄنۍ لوٚت لوٚت، دوٚپنَس، "او گوٚبریا، وَتھ تھوٚد، ییٚتٮ۪ن چھِ یہِ لٔہر یِوان یُکُن یُکُن، یہِ نِیہِ پانَس سۭتۍ وِرٕ۔" تہٕ أمۍ بوٗز نہٕ ہاشمَن بیٚیہِ تہِ کِہیٖنۍ تہٕ تھوٚونَس وۄنۍ پھیٚکِس پٮ۪ٹھ اَتھٕ۔ دوٚپنَس، "ہتا گوٚبریا، یۄس یہِ زِندگی چھِ، یَتھ سۭتۍ کر مُقابلہٕ۔ یہِ زِندگی چھَنہٕ کٲنٛسی ساتھ دِوان، مگر یَتھ سۭتۍ چھُ مُقابلہٕ پٮ۪وان کَرُن۔" "کیٛاہ دٔلیٖل گوٚبریا؟" أمۍ ووٚن أمِس بُزرگَس، دوٚپنَس، "بہٕ چھُس فاقَے تہٕ بیٚیہِ چھَم أنٛدرٕ ہۄتھ پارِ منٛز خانٛدارِنۍ فاقَے۔" بُزرگن یُتھُے یہِ بوٗز، دوٚپنَس، "گوٚبریا، تھوڑا رُکۍ زِ، بہٕ یِمَے وٕنۍ۔" یہِ بُزرگ ووٚتھ تہٕ گوٚو۔ یُس یہِ ہاشم چھُ، یہِ چھُ أتتھٕے۔ تہٕ تھوڑا ییٚلہِ ٹایم گوٚو، کینٛہہ ٹایم گوٚو، یہِ بُزرگ آو اورٕ۔ تہٕ أمۍ أنۍ ژۄچہِ ترٛےٚ، بیٚیہِ أنِن تھوڑا دال۔ ہاشمَس پیٚیہِ نظر اَتھ ژۄچہِ تہٕ اَتھ دالہِ کُن۔ تہٕ أمۍ یُتھُے أمِس اَتھٕ پِلنوو، أمِس ؤژھ تھر اَتھٕ۔ سٮ۪ٹھاہ تھر ییٚلہِ ؤژھٕس، تہٕ روٚٹُن یہِ اَتھ ژوٚٹ تہٕ دال اَتھَس کٮ۪تھ۔ تٔمۍ بُزرگَن ووٚنُس، دوٚپنَس، "نیٖرِو کھیٚیِو أنٛدرٕ کَنہِ۔" تہٕ ہاشم گوٚو اَتھ جھونپڑی کُن۔ تہٕ زَن گٔے أمِس خوشی اَتھ زبردست دِلَس، زَن گٔے أمِس اُمید اَکھ زِندٕ۔ تہٕ یہِ گوٚو سٮ۪ٹھاہ خۄش۔ ووت أمِس آسمانَس نِش۔ ووٚنُس، دوٚپنَس، "نَے، پاک پروردگار چھُنہٕ زٕہٕنۍ تہِ فاقہٕ ساوان۔ وٕچھ سا، مےٚ ہسا أنی دال تہٕ ژوٚٹ۔" تہٕ یۄس یہِ اسما ٲس، أمۍ ترٛٲو نظر، اَتہِ وٕچھِن ژۄچہِ ترٛےٚ، بیٚیہِ وٕچھُن دال۔ تٔمۍ تُج ژۄچہِ زٕ تھوٚد، بیٚیہِ تُجِن دال۔ ہُمِس تھٲوٕن ژوٚٹ اَکھ، بیٚیہِ تھٲونَس سٮ۪ٹھاہ کَم دال۔ تہٕ مگر یُس یہِ ہاشم اوس، أمۍ ہیوٚک نہٕ کِہیٖنۍ ؤنِتھ زِ مےٚ دِ نٮ۪صٕف یا کینٛہہ، چوٗنٛکہِ أمِس ٲس پَتہٕے سورُے یُس یہِ قٕصہٕ چھُ، یہِ چھُ میونُے، یہِ چھُس بٕے بدقٕسمت۔ أمۍ ہیوٚک نہٕ أمِس کِہیٖنۍ ؤنِتھ زِ ژٕ دِ مےٚ اَکھ ژوٚٹ یا زٕ ژۄچہِ، أمۍ کھیٚیہِ کَتھٕے۔ تٔمۍ ہاشمن کھیٚیہِ جلدی جلدی یہِ ژوٚٹ تہٕ یہِ دال۔ ووٚتھ درٛاو اَتھ سمندرس کُن چکرس۔ دَپان چھُ، اَتھ سمندرس دِمہٕ بہٕ وۄنۍ چکر اورٕ یورٕ۔ پنٕنۍ یِم دِلٕکۍ یِم تسلہِ کرٕ اَتھ چکرس سۭتۍ۔ تہٕ أنٛدرٕ چھُ پتہٕ سونٛچان زِ بہٕ دِمہٕ یَتھ پننِس قٕسمتس بیٛاکھ اکھ موقعہٕ۔ تہٕ گٔے یہِ راتھ أتھۍ سۭتی۔ صُبح پتہٕ ووٚتھ یہِ صُبحٲے سُلی تہٕ نٮ۪بر نیٖرِتھ ترٛٲوٕن اَتھ سمندرس کُن نظرا تہٕ بیٚیہِ ترٛٲوٕن اَتھ آسمانس کُن نظرا۔ اَتہِ وٕچھُن نیُک نیُک سُہ تاپھ پٮ۪وان، سُہ وۄزُل تاپھ یُس صُبحٲے سَکلی آسان۔ اَتھ کُن ترٛٲو نظرا۔ بیٚیہِ وٕچھُن اَتھ سمندرٕکِس یُس یہِ ہوا چھُ یِوان، یہِ وٕچھُن پنٛنِس بٕتھِس ٹکراوان، یہِ ٹھنڈک ہِش کٔرٕن محسوٗس۔ تہٕ تیُتھُے دیُتُن اَتھ پنٛنہِ اَتھ پرٛانہِ نایہِ تھپھ تہٕ درٛوڑیو تَتھ سمندرس، اَتھ سمندرس کِس تَتھ حِصس، یَتھ حِصس یہِ ہمیشہِ اوس کھوژان۔ تہٕ پنٕنۍ یہِ کمزور ناو واتہِ ہا نہٕ أمِس یہِ تَتھ حِصس کینٛہہ، یَتھ حِصس یہِ یَژھان اوس گژھُن۔ یۄس یہِ کمزور ناو چھِ، یہِ گژھِ ہا اَڑٕ وَتی ڈُبِتھ اَتھ سمندرس۔ یہِ واتہِ ہا نہٕ توٚتام سمندرس، یوٚتام یہِ یَژھان اوس گژھُن۔ تہٕ مگر یُس یہِ ڈر، یہِ ژھُن أمۍ پتھ کُن ترٛٲیِتھ، دوٚپُن، "آز یہِ گژھِ تہٕ تہِ۔" یُس یہِ خوف، یُس یہِ ڈر، یہِ ژھُنُن پتھ کُن ترٛٲیِتھ۔ یہِ آوُس دٮ۪ماغس منٛز خیال زِ مےٚ چھِ آسما ہوٚتہِ، سۄ دِیَم پتہٕ تِمے وٕچاپھ کتھٕ، تِمے پامہٕ دِیَم، تہٕ یہِ ڈر ژھُنُن پتھ کُن۔ تہٕ پنُن یہِ گرٕ بچاونہٕ خٲطرٕ، تہٕ بیٚیہِ اوسُس یہِ یاد پٮ۪وان زِ مےٚ ہسا ووٚن اسماہن زِ یہِ ہسا بہٕ مالیُن، تہٕ نتہٕ کرٕ بہٕ یتھ سمندرس منٛز خودکشی۔ تہٕ پٮ۪وان اوسُس یاد زِ یۄس اسما چھِ، یہِ دِیَم پامہٕ، بیٚیہِ زِ چون بدقٕسمت چھُنہٕ کٲنٛسہِ تہِ اِنسانَس، یوٗتاہ ژےٚ بدقٕسمت چھُے۔ تہٕ پَنُن یہِ گَرٕ بَچاونہٕ خٲطرٕ ترٛوون یہِ زال اَتھ سمندرَس منٛز۔ تہٕ بیوٗٹھ پَتھر تہٕ سونٛچان چھُ یہِ، دَپان چھُ، کانٛہہ تہِ ہلچل گژھِ نا یَتھ زالَس، اَتھ گژھِ نا اَلہٕ ڈَلہٕ اَتھ زالَس۔ تہٕ یہِ چھُ أتھۍ پرٛاران، تہٕ مگر بِہِتھ چھُ پَتھر اَتھ پھٕچِمٕژِ پنٛنہِ اَتھ نایہِ منٛز۔ تہٕ أنٛدٕرۍ چھُس یہِ منٛزٕ منٛزٕ یہِ خیال یِوان زِ آز تہِ اگر بہٕ خٲلی اَتھٕ گوٚوُس، یۄس اسما چھِ، سۄ ژَلہِ گَرٕ ترٛٲیِتھ، سۄ رُکہِ نہٕ تَتہِ کینٛہہ۔ تہٕ أتھۍ خیالَس منٛز اوسُس، نہ اوس أمِس کانٛہہ ڈَر اَمہِ سمندرُک، نہ اوس أمِس کانٛہہ ڈَر مَرنُک۔ تہٕ دَپان اوس أنٛدری، دَپان اوس، آز نیرٕ نہٕ بہٕ خٲلی اَتھٕ کینٛہہ۔ أمِس اوس اِرادٕ اَکھ کوٚرمُت، یا مَرٕ تہٕ یا روزٕ زِندٕ تیٚلہِ، ییٚلہِ پھَسٮ۪م کینٛہہ، ییٚلہِ کانٛہہ غٲر رَٹہٕ۔ تہٕ گرم چھُ پٮ۪ٹھٕ تیوٗتاہ، آفتاب چھُ تیوٗتاہ تَتیومُت، زَن چھُ أمِس باسان، یُس یہِ سمندر چھُ، اَتھ چھِ گرٛٮ۪کھ کھسان۔ تہٕ سٮ۪ٹھاہ ٹایم گوٚو، مگر اَتھ زالَس گٔے نہٕ کانٛہہ تہِ کھِچراے کِہیٖنۍ تہِ۔ تہٕ یُتھُے 3 ہِش بجے، أمِس پیٚیہِ أکِس نایہِ وٲلِس کُن نظر۔ تہٕ زَن چھُ أمِس باسان، یُس یہِ نایہِ وول چھُ، یہِ ہسا زانَن بہٕ۔ تہٕ یُس یہِ نایہِ وول وٕچھُن، یہِ وٕچھُن، یہِ ٲس شیراز۔ أمِس ییٚلہِ ترٛٲوٕن اَتھ نایہِ کُن نظر، دوٗرِ یِتھ کٲٹھۍ کَلہٕ کوٚرُن ہیوٚر، اَتھ نایہِ کُن ترٛٲوٕن نظر۔ اَتہِ وٕچھُن نٔے نٔے زال، تہٕ ہُک تہِ وٕچھُن نٔے، سورُے وٕچھُن فِٹ پٲٹھۍ۔ تہٕ یُس یہِ شیراز چھُ، یہِ چھُ ترٛاوان زال، مِنَٹ کیٛاہ چھُ گژھان، یہِ چھُ کَڑان گاڈٕ۔ یہِ چھُ ترٛاوان زال، مِنَٹ کیٛاہ چھُ گژھان، تہٕ یہِ چھُ کَڑان اورٕ گاڈٕ۔ تہٕ مگر یُس یہِ شیراز چھُ، أمِس پیٚیہِ أمِس ہاشمَس کُن نظر۔ تہٕ أمِس باسیو شاید، یُس یہِ ہاشم چھُ، یہِ چھُ مےٚ کُن وٕچھان، یہِ چھُ پھٹان اَسان اَسان، یہِ چھُ زبردست اَسان۔ تہٕ یُس یہِ شیراز چھُ، یہِ چھُ ژھانڈان وۄنۍ بٔڑ گٲر کۄس چھِ۔ أمۍ أنۍ بٔڑ گٲر اَکھ کٔرِتھ، تُجِن یہِ کٔڑِتھ ہیوٚر کُن کھڑا کٔرٕن، اَتھَس پٮ۪ٹھ ہیوٚر کُن کٔرٕن، تہٕ وٕچھان چھُ أمِس ہاشمَس کُن۔ تہٕ یُس یہِ ہاشم چھُ، یہِ چھُ وٕچھان أمِس۔ یورٕ۔ تہٕ أمۍ کٔر تیٖژاہ بٔڑ گٲر تہٕ ہاوان چھُ أمِس ہاشمَس۔ ہاشم چھُ أنٛدرۍ سونٛچان، دَپان چھُ، یۄس یہِ گٲر چھِ، اگرے مےٚ نِش آسہِ ہا، تہٕ تقریٖباً رٮ۪تَس نیرِ ہے مےٚ راشَن۔ رٮ۪تَس اوس نہٕ مےٚ بۄچھُر شۄنٛگُن کینٛہہ۔ تہٕ مگر پنٛنِس قٕسمَتَس کیٛاہ کَرِ؟ تِتھ کٲٹھۍ اوس وٕچھان یہِ ہاشم أمِس شیرازَس، زَن چھُ اَکھ سُہ ژوٗر، یِتھ کٲٹھۍ اَکھ ژوٗر اَکھ چھُ وٕچھان، تِتھَے کٲٹھۍ چھُ وٕچھان أمِس شیرازَس کُن یہِ ہاشم۔ تہٕ مگر أنٛدرٕے توٚرُس یہِ سَمٕجھ، شاید آز تہِ چھُس بہٕ بدقٕسمت، آز تہِ چھُس بہٕ اَکھ سُہ گۄناہ گار اَکھ، تہٕ آز تہِ پھَسہِ نہٕ مےٚ کِہیٖنۍ، آز تہِ مےٚ باسان نیرٕ بہٕ خٲلی اَتھٕ۔ یہِ چھُس أنٛدرٕے یہِ خیال یِوان۔ وٕنہِ چھِ 3 بَجیمژٕ، مگر أمۍ چھِ 3 بَجہِ یہِ دٮ۪ماغَس منٛز اَکھ کیوٚم اَکھ، مےٚ نا پھَسہِ آز تہِ کانٛہہ گٲر، بہٕ ہا گژھٕ آز تہِ خٲلی اَتھٕ واپَس۔ مگر وقت چھُ گُزران۔ یُس یہِ آفتاب چھُ، یہِ چھُ نیران پتھ پتھ، نیران پتھ پتھ، مگر ہاشمس چھُنہٕ پھسان کانٛہہ تہِ گٲر۔ زال چھُ ترٲیِتھ، گٲر چھَنہٕ پھسان کینٛہہ۔ تہٕ وۄنۍ ییٚلہِ تسلیہ گٔیَس تہٕ لوٚمُن اَتھ نایہِ کھوڑ، یہِ کھٲڑٕنۍ یہِ وۄنۍ بٔٹھِس کُن۔ بٔٹھِس کُن یُتھُے کھٲڑٕن تہٕ درٛاو یہِ پنٛنہِ اَتھ پھٕچمٕژ پارِ کُن۔ تہٕ مگر دِلَس منٛز چھُس یہِ خوف، دِلَس منٛز چھُس یہِ ڈَر، دِلَس منٛز چھَس پریشٲنی، شاید آسمانا چھِ اَتہِ کینٛژھا آسہِ اَسہِ ژٔجمٕژ۔ تٔمِس چھُ یہِ دِلَس منٛز یہِ خوف، دَپان چھُ، بہٕ آوُس آز تہِ خٲلی اَتھٕ، بہٕ کُس بُتھ ہاوٕ أمِس آسمانَس؟ بہٕ کِتھ کٲٹھۍ گژھٕ کھڑا أمِس، اگرے اَتہِ آسہِ؟ بہٕ کیٛاہ وَنہٕ أمِس؟ چھُ أنٛدری یہِ پریشان یہِ ہاشم۔ لوٚت لوٚت ترٛوو أمۍ ہاشمَن دروازٕ، اَتہِ وٕچھِن یہِ آسما أتی۔ تہٕ گٔیَس دِلَس منٛز تھوڑا سۄ خوشی اَکھ۔ تہٕ وَنان چھُ پانسٕے سۭتۍ زورٕ زورٕ، دَپان چھُ، ہاے، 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 ہاے۔ افسوٗس، آز رَچے مےٚ تیٖژاہ بٔڑ گٲر۔ یُتھُے بہٕ لَمان اوسُس نا تٔمِس، تیُتھُے ژٔج سۄ۔ مگر پگاہ ترٛاوَن نہٕ، پگاہ اَنَن بہٕ ضروٗر سۄے گٲر اَنَن رٔٹِتھ۔ سۄ رَٹَن بہٕ پگاہ ضروٗر، چھُ یہِ پانسٕے سۭتۍ وَنان۔ مگر یۄس یہِ اسما چھِ، یہِ بیٖٹھ ژھۄپہٕ کٔرِتھ۔ أمۍ کوٚر بوزنہٕ، أمِس ٲس پَیی، یہِ چھُ نامُمکِن وَنہِ۔ أمۍ سُنٛد تالہِ چھُ وۄنۍ تیوٗتاہ دوٚدمُت زِ أمِس نہ سا پھَسہِ گٲر زٕہٕنۍ۔ تہٕ أمِس ٲس پَیی، أمِس ٲس نہٕ اُمیدا وُمیدا کِہیٖنۍ تہِ زِ یہِ چھُ وَنان یہِ پوٚز۔ کوٚرُن ترٛیش گِلاسا اَکھ اَمہِ نَٹہِ منٛز تہٕ گوٚو أمِس اَسماہَس برونٛٹھ کُن۔ مےٚ ٲس پَیی زِ ژٕ ترٛاوَکھ نہٕ مےٚ کینٛہہ، ژٕ ترٛاوَکھ نہٕ یہِ گَرٕ کینٛہہ۔ سٲنۍ دۄہ یِن، سٲنۍ اَصٕل دۄہ یِن، ژٕ مہٕ بَر ٹٮ۪نشَن کینٛہہ۔ یہِ چھُ وۄنۍ أمِس اَسماہَس دِلاسہٕ دِوان۔ مگر تہِ چھَس نہٕ پَتہ زِ یۄس یہِ اَسما چھِ، أمۍ چھُ تھوٚومُت صندوٗقَس منٛز پَلو کٔرِتھ، أمۍ چھِ کینٛہہ پونٛسہٕ تھٲومٕتۍ کٔرِتھ۔ تہٕ یہِ چھِ وۄنۍ دَپان، یہِ راتھ کر نیرِ، بہٕ وَسہٕ صُبحن سُلی تہٕ بہٕ نیرٕ ٹرٛینہِ منٛز مالیُن۔ مگر ہاشمَس چھَنہٕ یہِ پَتہ کِہیٖنۍ تہِ۔ تہٕ یُتھُے بَتہٕ ٹایم ووت، یُس یہِ ہاشم چھُ، یہِ درٛاو نٮ۪بر اَتھ سمندرَس کُن۔ یہِ اُمید تھٲوِتھ زِ یُس یہِ بُزرگ چھُ، یہِ یی بیٚیہِ، یہِ دِیہِ مےٚ بیٚیہِ کینٛہہ کھٮ۪ن چیٖز۔ أتھۍ اَثناہَس سۭتۍ گٔے کٲم، ٹایما ٹایما چھُ گژھان، یہِ چھُ پرٛاران۔ مگر أمِس باسیو، یۄس یہِ راتھ چھِ، یہِ باسیو أمِس زَن موتہٕ راتھا ہِش۔ أمِس باسیو یہِ تیوٗتاہ مُشکِل یہِ ٹایم گُزارُن اَتٮ۪ن نٮ۪برٕ کَنہِ، زِ أنٛدٕرۍ اوسُس یہِ خیال تہِ زِ مےٚ باسان آزٕ شۄنٛگہٕ بہٕ فاقَے۔ تہٕ وۄنۍ چھُ میون سہلٕے، سُہ چھُ سونٛچان أنٛدرٕے، وۄنۍ چھُ میون سہلٕے، مگر أنٛدرٕ کَنہِ چھِ یہِ اسما، یہِ تہِ شۄنٛگہِ فاقَے۔ أمِس آسہِ یہِ اُمید أمِس اسماہَس، دَپہِ، یہِ اَنہِ بَتہٕ، یہِ اَنہِ یہِ ژوٚٹ، یہِ اَنہِ دال کُنہِ نَتہٕ کُنہِ جایہِ۔ بہٕ شۄنٛگہٕ نہٕ آز فاقہٕ کینٛہہ۔ یہِ چھِ أتھۍ اُمیدَس مےٚ تہِ پرٛاران، مگر أمِس چھُ باسان ییٚتٮ۪ن زَن موتھ، اَتٮ۪ن چھُس مُشکِل گژھان پرٛارُن۔ تہٕ مگر یُس یہِ بُزرگ، یہِ گوٚژھ نہٕ کُنہِ تہِ نظرِ، ییٚلہِ نہٕ یہِ آسُے، تہٕ گوٚو یہِ پنٛنہِ اَتھ پھٕچمٕژِ پارِ کُن، ترٛوو لوٚت لوٚت دروازٕ زِ أمۍ یُس یہِ اسما وٕچھ، یہِ وٕچھُن شۄنٛگِتھ أتھی کَلہٕ ترٛٲوِتھ۔ تہٕ بیوٗٹھ أتھۍ کُنجَس منٛز۔ تہٕ وٕچھان چھُ یِمَن بانَن کُن، دَپان چھُ، کُجا ٲس یہِ اسما؟ یِمَن بانَن بَتہٕ شیران، اَتھ منٛز دال تھاوان، اَتھ منٛز ژوٚٹ تھاوان۔ آز چھِ یِم خٲلی، چھُ أتھۍ سونٛچَس منٛز۔ اَتہِ پیٚیَس أکِس کَتریوٗ بانَس کُن نظر۔ أمۍ تُل اَتھ منٛز ٹھانٛڈ، اَتہِ چھُم تھوڑا بَچومُت بَتہٕ پھوٚلہ اَکھ۔ تہٕ أمۍ کوٚر یہِ یُکُن تہٕ نظر دِژٕن، دوٚپنَس، "اَسما، ہے بَتَے وٕچھ، یَتھ منٛز ہے بَتہٕ۔" پیٚمٕژ أمِس اَسماہَس نِندٕر۔ تہٕ أتی پیوٚمُس خیال، دوٚپُن زِ اَکہِ ساتہٕ رَچے مےٚ اَکہِ ساتہٕ بٔڑ گٲرا اَکھ۔ سۄ کٕنے مےٚ، پَتہٕ اَنے مےٚ توٚمُل۔ مےٚ باسان، یہِ چھُ سُے توٚمُل۔ تہٕ أتھۍ سۭتۍ لوگُن یہِ کھیوٚن۔ یہِ روٗدُس ذہنَس منٛز شاید، یۄس یہِ اَسما چھِ، أمۍ چھِ پَنٕنۍ ہَن کھیٚمٕژ، مےٚ چھَنہٕ تھٲومٕژ یہِ أڑ ہَن وۄنۍ یُکُن۔ تہٕ اَمہِ دۄہٕچ ٲس یہِ راتھ حظ، یہِ ٲس زبردست سرد۔ تہٕ بیوٗٹھ بیڈَس پٮ۪ٹھ، ٲسٕس یہِ اَتٮ۪ن بیڈ رَژھا اَکھ لۄکٕٹ، تہٕ ترٛٲوٕن پٮ۪ٹھٕ ژادر تہٕ لوٚگ شۄنٛگنہِ۔ تٔتھۍ سۭتۍ اوسُس نِندرِ منٛز یِوان یہِ خیال، دَپان اوس، اما، یُس یہِ بَتہٕ چھُ، ییٚمۍ وٕنِس تام کیٛازِ اوس یہِ أمۍ اَسماہَن تھوٚمُت مےٚ کھٔٹِتھ؟ اَمہِ برونٛٹھ کیٛازِ ٲس نہٕ مےٚ یہِ دِوان؟ مگر ہُپٲرۍ اوسُس لول تیوٗتاہ أمِس اَسماہُک، تہٕ یہِ اوس برداشت کران، تٔتھۍ اوس بیٚیہِ مٔشراوان، تہٕ أتھۍ اَسناہَس سۭتۍ ٲسٕس بیٚیہِ نِندٕر پٮ۪وان۔ تہٕ صُبح پَتہٕ یُتھُے یہِ ہاشم گوٚو ہُشیار، زَن اوس یہِ دۄہ بَڑٕ قٕسمت وول أمِس ہاشمَس خٲطرٕ۔ تہٕ یہِ اوس اَکھ سبق اَکھ زِ کٲنٛسہِ ہٕنٛز تہِ خانٛدارِنۍ ژَلہِ نہٕ بُرٕ وقتَس منٛز أمِس خانٛدار سُنٛد ساتھ ترٛایہِ نہٕ بُرٕ وقتَس منٛز دِنہٕ کینٛہہ۔ یہِ اوس اَکھ سُہ سبق اَکھ یِمَن اَصٕل خانٛدارنٮ۪ن۔ ترٛٲوٕن اَتھ پنٛنہِ اَتھ پھٕچمٕتہِ نایہِ کُن نظر۔ یِہوٚے چھُس خیال، بیٛاکھ اَکھ اُمید چھَس زِ آز یِمہٕ نہٕ بہٕ خٲلی اَتھٕ کینٛہہ۔ تہٕ ووٚتھ تہٕ درٛاو یہِ اَتھ سمندرَس کُن۔ مگر ہُپٲرۍ ٲس یہِ اَسما گٔمٕژ ہُشیار۔ أمۍ ٲس تیٲری ویٲری تھٲومٕژ کٔرِتھ۔ أمۍ اوس پَنُن یہِ ٹرٛنٛک تھوٚومُت تیار۔ تہٕ وۄنۍ نیرِ ہے یہِ مالیُن۔ تہٕ مگر ہُمِس ہاشمَس چھَنہٕ ہُتہِ پَتہ زِ أمۍ چھِ تھٲومٕژ تیٲری کٔرِتھ، یہِ ہسا ژَلہِ آز۔ أمِس چھَنہٕ یہِ پَتہ کینٛہہ۔ تہٕ تِتھ کٲٹھۍ چھِ یہِ اَسما ژَلان، پَتھ کُن چھَنہٕ دِوان نظر کینٛہہ۔ تہٕ آز ژٔج یہِ گَرٕ ترٛٲوِتھ، یہِ ہاشم ترٛٲوِتھ، یہِ سورُے کینٛہہ أتی ترٛٲوِتھ، پَتھ کُن چھَنہٕ یہِ نظر دِوان کِہیٖنۍ تہِ، تہٕ ٹٕکان چھِ برونٛٹھ برونٛٹھ۔ تہٕ ہۄپٲرۍ یُس یہِ ہاشم چھُ، أمۍ ترٛوو زال سمندرس منٛز۔ تہٕ آز گوٚو اکھ پاک پروردگار سُنٛد اکھ عجوٗبہ اَتہِ زِ أمۍ وٕچھ پنُن یُس یہِ زال چھُ، اَتھ وٕچھُن تھتھراے، یہِ وٕچھُن نژان۔ تہٕ أمِس گٔے خوشی اکھ دِلس منٛز پٲدٕ۔ أمِس ٲس یہِ دِلس منٛز گٔے خوشی پٲدٕ، یہِ چھُ اَتھ زالس وۄنۍ پانس کُن لمان۔ لمان، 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 لمان۔ أمۍ کھوٚر یہِ زال ہیوٚر۔ تہٕ اَتھ زالس منٛز وٕچھُن بٔڑ اکھ گٔر اکھ پھسیمٕژ۔ تہٕ مگر أمِس گرِ سۭتۍ وٕچھِنۍ لۄکٕٹۍ لۄکٕٹۍ أمۍ سٕنٛدۍ بچہٕ، لۄکٕٹۍ لۄکٕٹۍ گُرن وٕچھِنۍ أمِس گرِ سۭتۍ۔ تہٕ مگر أمۍ کٔر کٲم، أمۍ تھٲو یہِ گٲر وۄنۍ اَنٛدَس کُن۔ یِم گُرَن لۄکٕٹۍ لۄکٕٹۍ تُلِن، أمۍ سٕنٛدۍ بَچہٕ أمِس گَرِ ہِنٛدۍ، یِم لَگٲوِن واپَس اَتھ سَمنٛدرَس منٛز۔ تہٕ مگر أمۍ یُتھُے نظر ترٛٲو، یِم چھِ اَتھ نایہِ پَتہٕ پَتہٕ دوران یِم گُرَن بَچہٕ۔ تہٕ ہُتہِ ترٛٲو أمۍ گَرِ کُن نظر، أمۍ سٕنٛدِس گَرِ ہِنٛدٮ۪ن أچھَن منٛز آیہِ أمِس صاف صاف أتھۍ کہِ یہِ چھِ سۄ لاچار اَکھ گٲر یۄس پھَسے، ییٚمِس بَچہٕ چھِ۔ تہٕ یُس یہِ ہاشم چھُ، یہِ گوٚو سٮ۪ٹھاہ پریشان تہٕ یہِ بیوٗٹھ پَتھر، دیُتُن اَتھ ڈٮ۪کَس اَتھٕ۔ تہٕ اَکٮ۪ن چھُ یہِ سونٛچان، دَپان چھُ، "آز گژھٕ نہٕ بہٕ خٲلی اَتھٕ کینٛہہ، آز پھَسیو مےٚ شِکار۔" تہٕ یۄس یہِ اَسما چھِ گَرِ، یہِ گژھِ سٮ۪ٹھاہ خۄش، دَپہِ، "آز چمکیو چون قٕسمت۔" مگر ہُپٲرۍ چھَس نظر پٮ۪وان، یۄس یہِ گٲر وٕچھُن، یہِ وٕچھُن وۄٹہٕ تُلان، یہِ وٕچھُن تڑپان دادِ، یہِ وٕچھُن وۄٹہٕ تُلان، یہِ وٕچھُن ژھٹھ ژھٹھ کران۔ تہٕ مگر ہُپٲرۍ چھُ سونٛچان، دَپان چھُ، "نہ بہٕ رَٹَن یہِ، بہٕ نِمَن یہِ پانَس سۭتۍ۔" ہُتہِ چھَس پٮ۪وان ہُمَن گُرَن بَچَن کُن نظر، یِم گُرَن چھِ اَتھ نَژان اَتھ نایہِ أنٛدۍ أنٛدۍ، یِم چھِس پَتَے لاران اَتھ نایہِ۔ یِم چھِنہٕ ژَلان اُکُن یُکُن کینٛہہ، یِم چھِ اَتھ پَتَے لاران اَتھ أمۍ سٕنٛدِ ہاشمٕنۍ نایہِ۔ تہٕ یِم گُرَن، یِم لۄکٕٹۍ لۄکٕٹۍ بَچہٕ أمِس گَرِ ہِنٛدۍ چھِ لاران اَتھ نایہِ تِتھٕ کٲٹھۍ پَتہٕ زِ زَنہٕ ہاشمَن مِٹوو یِہُنٛد دُنیاہٕے، زَنہٕ کوٚرُن دُنیا أمۍ سُنٛد یِہُنٛد ختم، زَنہٕ مٲرٕن یِمَن موج، زَنہٕ ژھٕنِن یِم ترٛٲیِتھ، زَنہٕ پوٚرُن یِہُنٛد جنازٕ۔ مطلب کہِ زَن ژھٕنِن یِم تَتھ وٲران دُنیاہَس منٛز ترٛٲوِتھ یِم گُرَن بَچہٕ، زِ یِمَن چھُنہٕ وۄنۍ دیکھ بال، یِمَن چھُنہٕ وۄنۍ پَتھ کُن وٕچھَن وول کٕہٕنۍ تہِ۔ تہٕ ہَپٲرۍ چھُ یہِ ہاشم سونٛچان، دَپان چھُ، آز اگر نہٕ بہٕ یہِ گٲر نِمَن، بہٕ مَرٕ وۄنۍ پانہٕ تہِ فاقَے۔ مےٚ روٗد نہٕ پَتھ کُن تہِ کِہیٖنۍ وۄنۍ۔ تہٕ ہُتہِ چھَس پٮ۪وان یِمَن گُرنَن کُن نظر، یِمَن بَچَن کُن پٮ۪وان نظر۔ اَتہِ چھُس أتھۍ منٛز شاید کوٚر مےٚ یِہٕنٛز یۄس یہِ موج چھِ، یہِ کٔر مےٚ قتل۔ تہٕ بیٚیہِ چھُس بیٛاکھ خیال یِوان، دَپان چھُ، اگر یہِ گٲر کٕنَن بہٕ، تقریٖباً رٮ۪تَس چھُنہٕ مےٚ کٕہٕنۍ تہِ ٹٮ۪نشَن، رٮ۪تَس گژھِ نہٕ مےٚ کانٛہہ تہِ پریشٲنی گَرِ۔ تہٕ اسما تہِ گژھِ خۄش، تہٕ بیٚیہِ یہِ تہِ مےٚ رٮ۪تَس خرچی لَگہِ، تہِ یِیَم ییٚمِس گارِ پٮ۪ٹھ، کیونکہِ یۄس یہِ گٲر چھِ، یہِ چھِ سٮ۪ٹھاہ بٔڑ۔ مگر ہُتہِ چھَس پٮ۪وان ہُمَن کُن نظر، ہُم چھِس پَتَے لاران۔ ہُتہِ چھَس پٮ۪وان أمِس گارِ کُن نظر، تہٕ یہِ وٕچھُن اَکھ لاچار، تہٕ ہُم بَچہٕ وٕچھُن پَتہٕ پَتہٕ أمۍ سٕے أمِس گارِ لاران۔ تہٕ ہُتہِ چھُس پٮ۪وان خیال، دَپان چھُس، واے پاک پروردگارا، یۄس یہِ گٲر چھِ، یہِ دی ہم آزٕ واریاہ کینٛژھا۔ تہٕ أتی چھَس پٮ۪وان یِمَن گُرنَن، یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن کُن نظر، زَن چھِ یِم أمِس ہاشمَس فریاد کَران زِ سٲنۍ موج ژھٕنتَن یَلہٕ۔ تہٕ أمۍ تھٲو أچھ ٹُوِتھ، کھوٗجِن یہِ گٲر، تُجِن تہٕ لگٲوِن یہِ سمندرس اوٗرۍ یِمن واپس۔ اتہِ پیٚیَس نظر زِ یِمو گُرنو، یِمو تُج وۄٹہٕ، یِم گٔے سٮ۪ٹھاہ خۄش تہٕ نژان چھِ أمِس پننہِ ماجہِ أنٛدۍ أنٛدۍ، گٔے سٮ۪ٹھاہ خۄش۔ تہٕ یُس یہِ منظر، یہِ چھُ ہاشم سورُے وٕچھان تہٕ أمۍ ووٚن، دوٚپنَس، "گژھٕ پننٮ۪ن یِمن بچن کُن، مےٚ کٔرٕکھ ژٕ آزاد، گہ روٗزِو خۄش۔" تہٕ أنٛدرۍ چھُ سونٛچان، بہٕ چھُس نہٕ اکھ گارٕ رٹن وول کینٛہہ، بہٕ چھُس اکھ انسان تہِ، مےٚ منٛز چھُ اکھ انسٲنیت تہِ زِندٕ وٕنہِ۔ تہٕ یۄس یہِ گٲر زن درٛایہِ سٮ۪ٹھاہ دوٗر تہٕ ترٛٲوٕن اکھ نظر أمِس ہاشمس کُن۔ تہٕ ہاشمس باسیو شاید یۄس یہِ گٲر چھِ، أمۍ کٔر مےٚ شُکریہ ادا۔ أمۍ ووٚن، "شُکُر خۄدایس کُن، بہٕ گٔیَس یَلہٕ۔" تہٕ أتھۍ سۭتۍ بیوٗٹھ یہِ ہاشم پتھر تہٕ تھوٚوُن ڈٮ۪کس پٮ۪ٹھ اَتھٕ۔ دوٚپُن، "مےٚ کیٛاہ کوٚر یہِ؟" أتھۍ سۭتۍ پیوٚس خیال، دوٚپُن، "مےٚ کیٛاہ کوٚر یہِ؟ مےٚ کوٚر بوٚڑ بارٕ بِدعت۔ بہٕ کُس جواب دِمہٕ وۄنۍ گرِ؟ بہٕ کُس جواب وَنہٕ آزٕ؟ بہٕ کیٛاہ بہانہٕ بناوٕ آزٕ؟" چھُ أتھۍ مرحلس سۭتۍ، چھُ أتھۍ قصس منٛز یہِ ڈُبیومُت۔ تہٕ أتھۍ سۭتۍ کھوٚرُن زیوٗٹھ شاہ، ترٛووُن پتھ کُن ڈاپھ، دوٚپُن، "ہتہٕ توتہِ کیٛاہ گوٚو؟ بہٕ کیٛاہ چھُس یہِ وَنان؟ مےٚ کٔر یِمن بچن پنٕنۍ موج حوالہٕ۔ بہٕ کیٛاہ چھُس یہِ بیکلٲزی کران؟ اَہن سا، اِنسٲنیت چھا کانٛہہ چیٖز؟" تہٕ أتھۍ اَسنَس سۭتۍ ٹکریو اَتھ أمۍ سٕنٛدِ اَتھ نانہِ سۭتۍ کیٛاہ تام۔ أمۍ ترٛٲو نظر، أمۍ وُچھ اَتہِ کیٛاہ تام چیٖز چمکان۔ یہِ وُچھِن أمۍ سٕے أمِس گارِ ٲسَس منٛز۔ أمۍ یُتھُے اَتھٕ پِلنو، أمۍ کھوٚر یہِ ہیوٚر، یہِ وُچھِن سۄنہٕ سُنٛد اَکھ سیٖرِ اَکھ، سۄنہٕ سٕنٛز بٔڑ بار سیٖرِ اَکھ وُچھِن یہِ۔ تہٕ حٲران گٔژھِتھ دوٚپُن، "وۄنۍ ہٮ۪مہٕ بہٕ سورُے دُنیا مٔلۍ، وۄنۍ چھُنہٕ مےٚ کانٛہہ تہِ پریشٲنی۔" تہٕ گوٚو سٮ۪ٹھاہ خۄش تہٕ ترٛٲوٕن أمِس گارِ کُن نظر۔ تہٕ یہِ وُچھِن واریاہ سٮ۪ٹھاہ دوٗر أمِس ہاشمَس کُن وُچھان۔ تہٕ ہاشمَن کوٚرُس تِتھ کٲٹھۍ یورٕ نظر، زَن کوٚرنَس شُکریہ ادا۔ یِتھ کٲٹھۍ ٲدۍ کَرے أمِس ییٚمہِ گارِ شُکریہ ادا، تِتھَے کٲٹھۍ کٔرٕس وٕنکٮ۪س ہاشمَن یورٕ شُکریہ ادا۔ گوٚو سٮ۪ٹھاہ خۄش۔ تہٕ أمۍ پھِرِ پَنٕنۍ ناو پَتھ کُن واپَس تہٕ درٛاو اَتھ پنٛنہِ پرٛانہِ اَتھ پارِ کُن۔ تہٕ یُتھُے یہِ اَتھ نایہِ منٛز ووٚتھ بۄن تہٕ گوٚو دَوان دَوان، تہٕ مگر أمِس باسیو زَن دِلَس منٛز شاید یہِ جھونپری یۄس چھِ میٛٲنۍ، یۄس یہِ پٲر چھِ، یہِ چھِ خٲلی۔ أمۍ دِژ کرٛٮ۪کھ، دوٚپُن، "اسما، اسما۔" یہِ چھُ وَنان یِہوٚے، مگر اَتہِ چھَنہٕ آواز۔ تہٕ ترٛووُن لوٚت لوٚت دروازٕ۔ اَتہِ ییٚلہِ اَنٛدر کُن دِژٕن نظر، اَتہِ نہٕ اَنٛدرٕ کٕہٕنۍ۔ یۄس یہِ اسما، یہِ ژٔجمٕژ۔ تہٕ گوٚو پریشان، دیُتُن أتھی ڈوٚکھ۔ تہٕ وٕچھان چھُ اَتھ سۄنہٕ سٕنٛدۍ سیرِ وۄنۍ بٕتھِ بٕتھِ۔ سونٛچان چھُ یہِ دٮ۪ماغسٕے منٛز، دَپان چھُ، کاش سۄ آز تہِ رُکہِ ہے۔ آز ہاوٕ ہا بہٕ تٔمِس یہِ سۄنہٕ سٕنٛز سیٖٹ تہٕ سۄ گژھِ ہا سٮ۪ٹھاہ خۄش۔ أتھۍ سۭتۍ پیوٚوُس خیال سۄ ما چھِ نٮ۪بر وٮ۪بر تہٕ ووٚتھ تہٕ دوڑیو نٮ۪بر کُن تہٕ زَن گوٚو پاگل۔ دِوان چھُ اورٕ یورٕ نظر، اَتہِ آوُس نہٕ کٕہٕنۍ تہِ أتھۍ۔ تہٕ تھر ؤژھٕس تیٚلہِ تہٕ أتھۍ سۭتۍ پھُٹُس عٲرق تہٕ بیوٗٹھ یہِ أتھۍ اَتھ سمندر کِس أتھۍ کِنارَس پٮ۪ٹھ وۄنۍ تہٕ ہٮ۪وان چھُ وَدُن، سٮ۪ٹھاہ وَدُن ہیوٚتُن۔ تہٕ پیٚیَس وۄنۍ أتتھٕے نیٚنٛدٕر وَدان وَدان۔ تہٕ صُبح پٔتۍ ییٚلہِ صُبحن گاش آو تہٕ ووٚتھ یہِ ہاشم، یہِ سۄنہٕ سٕنٛز یہِ سیٖر ہٮ۪تھ تہٕ درٛاو یہِ بازار کُن۔ بازارس منٛز ژھٕنِن یہِ أکِس أمیٖر تٔریٖن أکِس بادشاہس یہِ سیٖر کٕنِتھ۔ تہٕ آیَس سٮ۪ٹھاہ رۄپیہِ، بنیو أمیٖر، قہر أمیٖر۔ تہٕ یُتھُے أمیٖر بنیو تہٕ بنووُن بوٚڑ بارٕ محلہٕ اکھ أتھۍ شہرس منٛز۔ تہٕ چھُ یہِ أتی بِہِتھ اَتھ کُرسی پٮ۪ٹھ اَتھ محلس منٛز۔ تٔتی پیوٚوُس خیال اکھ، درٛوڑیو اَتھ جھوپڑی کُن واپس، یۄس یہِ پٲر ٲسٕس، درٛوڑیو أتھۍ کُن واپس۔ تہٕ اَتہِ چھُ ژھانڈان، دوٚپُن، مےٚ اوس اَکہِ ساتہٕ موبایل نمبر، أمِس عصمتُن یُس یہِ مول چھُ، أمۍ سُنٛد موبایل نمبر اوسُم۔ تہٕ درٛوڑیو اَتھ محلس کُن بیٚیہِ واپس۔ اَتہِ اوسُس ٹیلی فون تہٕ کوٚرُن ڈایل أمِس سٕنٛدِس مٲلۍ سُنٛد نمبر۔ تہٕ یُتھُے ہیلو کوٚرُن، تہٕ اورٕ گٔیَس سٮ۪ٹھاہ تیز آواز أمِس مٲلۍ سٕنٛدِ۔ دوٚپنَس، "وَن سا کُس چھُکھ؟" دوٚپنَس، "ہاشم چھُس۔" دوٚپنَس، "یور ٲسۍ نہٕ فون کران کینٛہہ۔" رعبہٕ سان کٔرنَس۔ تہٕ بیٚیہِ ووٚننَس، دوٚپنَس، "یۄس یہِ عصمہ چھِ، یہِ روزِ نہٕ وۄنۍ ژےٚ سۭتۍ کینٛہہ۔ أمِس تہٕ ژےٚ چھُے نہٕ وۄنۍ رِشتہٕ کٕہٕنۍ تہِ۔" تُلُن تہٕ ژھُنُن یہِ فون ژٔٹِتھ۔ تہٕ یُس یہِ ہاشم چھُ، أمِس توٚر لاسٹَس سمجھ، دوٚپُن، یُس یہِ گَرِچ خانٛدارِنۍ چھِ آسان، چاہے مُصیٖبت آسہِ، چاہے دُکھ آسہِ، چاہے درد آسہِ، کینٛہہ تہِ حالات آسن، یہِ گژھِ أمِس خانٛدارَس ترٛاوٕنۍ کینٛہہ۔ تہٕ أتتھٕے میلیوس اکھ سبق اکھ، دوٚپُن، برٛانٛدٕچ کٔنۍ گژھِ آسٕنۍ ٹھیٖک، تیٚلہِ چھِ زندگی ٹھیٖک۔ میٛٲنۍ ییٖژاہ یہِ دولت، میون ییٖژاہ یہِ شہرت، مےٚ ییٖژاہ محنت کَرے، یہِ چھُ وٕنکٮ۪س خاک، اَتھ چھُنہٕ وٕنکٮ۪س مَزٕ کِہیٖنۍ تہِ۔ اَگرے پیار آسٮ۪م مِلیومُت، پَتہٕ مَتہٕ ٲسِم یہِ دولتٕے، پَتہٕ شۄنٛگہٕ ہا فاقَے، سُہ اوسُم ییٚمہِ کھۄتہٕ تہِ بوٚڑ۔ مگر وٕنکٮ۪س چھُنہٕ سکوٗنٕے، یہِ لَگہِ نہٕ کُنی یہِ دولت میٛٲنۍ۔ اگرے سۄ آسٮ۪م سۭتۍ، مےٚ ٲس سۄے دولت، مےٚ اوس سورُے کینٛہہ سۄے، مگر سۄ چھَم نہٕ کِہیٖنۍ۔ گوٚو، اگرے پیار آسہِ سۭتۍ، سُہ چھُ بَڑِ کھۄتہٕ بَڑِ دولت کھۄتہٕ تہِ بوٚڑ آسان سُہ پیار۔